من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ یُس اولہٕ جمٲژ ہٕنٛدۍ بچہِ چھِ، تِم کھُلاوَن پنٕنۍ کِتاب۔ آز پرو أسۍ پیج نمبر 5 پٮ۪ٹھ وٲتۍ أسۍ۔ یعنی تۄہہِ پرنوو مےٚ یَوٕ، یُس فے چھُ، پیج نمبر 4، تہٕ آز پرو أسۍ پیج نمبر 5 پٮ۪ٹھ برٛونٛہہ کُن، انشاءاللہ۔ تہٕ فے یُس، بہٕ دِمہٕ تھوڑا بہت پٔتمِس بیٚیہِ اَمہِ جایہِ رِوِجن۔ یُس یہِ فے تۄہہِ پوٚروُ، یُس دُچشمی حروف گۄڈٕنیُک چھُ، تہٕ اَتھ چھِ ترٛےٚ پھیٖرۍ تَلہٕ کَنۍ، تہٕ اَمہِ سۭتۍ کیٛاہ چھُ بَنان؟ فے سۭتۍ پھۄکہٕ بال، یعنی فے سۭتۍ کیٛاہ بَنیٛا؟ پھۄکہٕ بال۔ یِتھَے کٔنۍ بَنیٛا فے سۭتۍ پھرٛس، تہٕ یِتھَے کٔنۍ بَنیٛا فے سۭتۍ پھٕلَے، یِتھَے کٔنۍ بَنیٛا فے سۭتۍ پھمب۔ یعنی یہِ چھُ حروف تہجیَس منٛز اَکھ حرف، اَمیُک ورتاو، اَمہِ سۭتۍ چھِ بَنان واریاہ لفظ، یِم أسۍ ورتاوان چھِ پنٛنہِ یَتھ زِندگی منٛز۔ تہٕ اَمہِ پَتہٕ چھِ تے۔ تے چھِ پٮ۪ٹھ کَنۍ زٕ پھیٖرۍ آسان، تہٕ یِتھ کٔنۍ تُہۍ اُردوَس منٛز تہِ چھُ، یہِ چھُ سیم تِتھُے، یہِ چھُ ہیوٗ، تٔتھۍ ہیوٗ تے، اَتھ چھِ ناو تہِ تے، یعنی کٲشرِس منٛز اَچھرَن منٛز تہِ چھِ اَتھ تے وَنان۔ تہٕ تے چھِ آسان پٮ۪ٹھ کَنۍ زٕ پھیٖرۍ۔ تہٕ ییٚلہِ أسۍ رَلاوون حرفَن سۭتۍ، تیٚلہِ چھِ یِوان اَمِچ اَڈلِچ شکل، یعنی أڈ شکل چھِ اَمِچ یِوان تیچ۔ یَتھ اگر أسۍ یَتھ ییٚمہِ جایہِ کَٹ کَرو، ییٖژ ہَن یی، یا ییٚمہِ جایہِ منٛزٕ باگ کَٹ کَروس، ییٖژ ہَن یی تے۔ یِتھ کٔنۍ تُہۍ یَتھ چھِو وٕچھان، أکیٛاہ یَتَتھ تے یَتھ زٕ پھیٖرۍ چھِ پٮ۪ٹھ کَنۍ، مگر یہِ چھُ لۄکُٹ، أکیٛاہ وٕچھ کوٗتاہ چھُ بَنٲیِتھ اَتھ لۄکُٹ یہِ تے۔ تہٕ یِتھ کٔنۍ چھُ گۄڈٕنیُک یہِ، یَتھ چھِ بَنٲیِتھ أکیٛاہ اَمِچ شکل۔ تہٕ گۄڈٕنیُک چھُ اَسہِ لیٖکھِتھ اَتہِ ترٛٲمۍ۔ کیٛاہ چھُ؟ ترٛٲمۍ۔ تے سۭتۍ کیٛاہ یی؟ ترٛٲمۍ۔ کیٛاہ یی؟ ترٛٲمۍ۔ یِتھَے کٔنۍ گوٚو تے سۭتۍ کیٛاہ یی؟ تٲو۔ تے سۭتۍ تٲو۔ یِتھَے کٔنۍ گوٚو تٲویٖز۔ شاباش۔ یِتھَے کٔنۍ گٔے ترٛکٕر۔ تے سۭتۍ یہِ اوس اَسہِ راتکُے سبق، ترٛٲمۍ، تٲو، تٲویٖز تہٕ ترٛکٕر۔ یہِ چھُ اَسہِ تے سۭتۍ یِوان۔ یِتھَے کٔنۍ چھِ پَتہٕ أسۍ آز پَران، یُس بیٛاکھ چھِ تھے۔ تھے۔ تھے سۭتۍ کیٛاہ گوٚو؟ تھے سۭتۍ کیٛاہ گوٚو؟ تھَن۔ تھے سۭتۍ تھَن۔ یعنی تھے سۭتۍ کیٛاہ یی؟ تھَن۔ تھَن چھِ گوٚو آسان یُس یَتھ أسۍ، یَپٲرۍ أسۍ تٔمِس دۄد ہٮ۪مو، یا یَتھ منٛز دۄد تہِ آسان جمع چھِ، تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو تھَن۔ یہِ چھِ بَنٲیِتھ یَتَتھ گوٚو یا ژھاوجہِ چھِ آسان یا باقیَن جانوَرَن چھِ آسان، تہٕ یَتھ چھِ أسۍ وَنان یَتھ تھَن۔ اَتھ چھِ آسان بَب تہِ یَپٲرۍ، یا یہِ ووٚژھ یا أسۍ دۄد چھِ ہٮ۪وان تٔمِس۔ تھَن۔ یعنی اَتھ چھِ أسۍ وَنان تھَن۔ یِتھَے کٔنۍ گٔے تھَپھ۔ یعنی تھے تہٕ پھے، یعنی زٕ حرف چھِ یِم جُڑوٲیِتھ، تھے تہٕ پھے، دۄنوَے دُچشمی حرف، تھے تہٕ پھے بَنیٛا تھَپھ۔ تھَپھ چھِ أسۍ أکیٛاہ لاگان دروازَس آسان، دارٮ۪ن آسان، تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو تھَپھ۔ یِتھَے کٔنۍ چھِ تھرمامیٖٹر۔ تھرمامیٖٹر چھِ اَسہِ لَگان تَپھ ییٚلہِ آسہِ، یا یہِ گرمی یُس جِسمٕچ آسہِ، سُہ میننہٕ خٲطرٕ چھِ اَسہِ اَکھ چیٖز، تہٕ تَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو تھرمامیٖٹر۔ تھرمامیٖٹر تہِ آسیو تۄہہِ وٕچھمُت، سُہ چھُ زیٚوِ تَل یِوان تھاونہٕ یا کُنہِ جایہِ جِسمَس پٮ۪ٹھ، تہٕ اَمہِ سۭتۍ چھِ یُس جِسمٕچ حرارت آسہِ، جِسمَس یُس گرمی آسہِ، یُس تَپھ آسہِ، سُہ چھُ یِوان اَمہِ سۭتۍ میننہٕ کوٗتاہ چھُ۔ یِتھَے کٔنۍ گوٚو تھَم۔ تھَم چھِ آسان بَنٲیِتھ، لٔکرِ ہٕنٛدۍ تھَم چھِ آسان، سیٖمٹوٗ تھَم چھِ بَناوان یا شِستروٗ تھَم چھِ بَناوان۔ یِتھَے کٔنۍ أکیٛاہ وٕچھِو تُہۍ، تھَم، تھے میٖم تھَم، تھَم چھِ اَتھ وَنان۔ تھَم، تھے میٖم کیٛاہ گوٚو؟ تھَم۔ یہِ گوٚو تھَن، یہِ گوٚو تھَپھ، شاباش، یہِ گوٚو تھرمامیٖٹر تہٕ یہِ گوٚو تھَم۔ یہِ گوٚو تھَن تہٕ یہِ گوٚو تھَپھ، یہِ گٔے تھرمامیٖٹر تہٕ یہِ گوٚو تھَم۔ تھَن، تھے نوٗن کیٛاہ گوٚو؟ تھَن۔ تہٕ پَتہٕ گوٚو تھے پھے تھَپھ۔ یِتھَے کٔنۍ گٔے تھرمامیٖٹر تہٕ یِتھَے کٔنۍ گوٚو تھَم۔ تھَن، تھَپھ، تھرمامیٖٹر تہٕ تھَم۔ تھَن، تھَپھ، تھرمامیٖٹر، پَتہٕ گوٚوس تھَم۔ یِتھَے کٔنۍ چھِ بیٚیہِ یِمَن بَنٲیِتھ ٹے سۭتۍ۔ ٹے سۭتۍ کیٛاہ یی گۄڈٕنٮ۪تھ؟ ٹانٛگ۔ ٹے سۭتۍ کیٛاہ یی؟ ٹانٛگ۔ ٹانٛگ چھُو تۄہہِ وٕچھمُت، ٹانٛگ چھِ آسان، آز چھِنہٕ تیٖتۍ، آز چھِ کَمَے، کُنہِ کُنہِ جایہِ أسۍ ہٮ۪کان وٕچھِتھ۔ ٹانٛگَس چھِ آسان گُر لَمان بٕتھِ تہٕ اَمے سۭتۍ چھِ یہِ گُرٕے چھِ اَتھ پَکناوان تہٕ اَتھ چھِ أسۍ وَنان، اَتھ منٛز چھِ سوارِ ساران، اَتھ چھِ أسۍ وَنان ٹانٛگ۔ برونٛٹھ ٲسۍ یِمَے آسان، گاڑِ آسہٕ نہٕ کینٛہہ۔ ٹانٛگ۔ یِتھَے کٔنۍ چھِ بیٛاکھ اَکھ مٮ۪وٕ، تَتھ چھِ أسۍ وَنان ٹنٛگ۔ سُہ تہِ آسیو تۄہہِ لگ بگ ساروِیو وٕچھمُت یا کھیوٚمُت۔ ٹنٛگ، ٹنٛگ چھِ آسان اَسہِ ییٚتہِ تہِ، یِمَن ہا مٮ۪وٕ اَکھ قٕسٕم چھِ، یہِ چھُ ییٚتہِ تہِ اَسہِ آسان۔ یِتھَے کٔنۍ گوٚو ٹَے۔ ٹَے چھِ لاگان، یہِ ہا یہِ ییٚلہِ یِم بٔڑۍ بٔڑۍ لوٗکھ آسَن، تِم چھِ لگاوان یہِ ٹاے یَتَتھ ۂٹِس نِش۔ تہٕ پَتہٕ بیٛاکھ گوٚو ییٚکیٛاہ ٹاوَر۔ ٹاوَر چھُو تۄہہِ وٕچھمُت، ٹاوَر چھِ أسۍ وَنان یُس سیٚلیوٗلَر ٹاوَر آسہِ، موبایلُک ٹاوَر، تَمہِ بغٲر تہِ یُس أسۍ زیوٗٹھ تھوٚد کھالو، کینٛہہ سیٖمٹُک کھالو یا کُنیُک کھالو، تَتھ تہِ ہٮ۪کو أسۍ ؤنِتھ یہِ ہسا گوٚو ٹاوَر، یُس واریاہ تھوٚد آسہِ۔ تہٕ اَتھ وَنو أسۍ یہِ ہسا گوٚو ٹاوَر۔ ٹانٛگ، ٹنٛگ، یِتھَے کٔنۍ گوٚو ٹاے، یہِ گوٚو ٹاوَر۔ یہِ کَمہِ سۭتۍ آو؟ ٹے سۭتۍ۔ یَتھ منٛز کَتھ چھِ ٹے؟ ییٚکیٛاہ ٹے گۄڈٕنیتھٕے۔ یَتھ منٛز گوٚو ٹے، ییٚکیٛاہ ٹنٛگَس منٛز چھِ ٹے، ییٚکیٛاہ ٹایَس منٛز تہِ چھِ ییٚکیٛاہ گۄڈٕنیتھٕے۔ ٹاورَس منٛز تہِ چھِ ییٚکیٛاہ گۄڈٕنیتھٕے ٹے۔ یعنی ٹے سۭتۍ آو ٹانٛگ، ٹنٛگ، ٹاے، ٹاوَر۔ تھے سۭتۍ کیٛاہ آو؟ تھَن۔ یہِ گۄڈٕنیتھٕے تھے، تھے نوٗن، تھَن۔ یِتھَے کٔنۍ گوٚو تھے پھے، تھپھ۔ یِتھَے کٔنۍ گوٚو تھے رے تھر، میم الف ما، میم اے، ٹے رے ٹر، میٖٹر، تھرمامیٖٹر۔ تھرمامیٖٹر چھِ أکیٛاہ بَنٲیِتھ۔ یِتھَے کٔنۍ گوٚو تھم، تھے میم، تھم۔ یعنی تھَن، تھپھ، تھرمامیٖٹر تہٕ تھم۔ یِتھَے کٔنۍ گوٚو ٹنٛگ، ٹے سۭتۍ کیٛاہ یی؟ یہِ چھُ ٹے۔ کیٛاہ چھُ؟ ٹے۔ ٹے چھُ آسان تایہِ پٮ۪ٹھ کَنۍ۔ تہٕ اَمِچ، اَتھ تہِ چھِ یِوان یعنی لۄکچہِ لۄکٕٹۍ یِم اَجے شکلہٕ آسان، اَڈلہِ شکلہٕ، تِم چھِ، تِم ییٚلہِ أسۍ اَتھ، تِمو اَڈلِچو شکلو سۭتۍ چھِ اَتھ بَنان لفظ۔ ٹانٛگ، یِتھَے کٔنۍ گوٚو ٹنٛگ، ٹاے، ٹاوَر، تھَن، تھے سۭتۍ کیٛاہ یی؟ تھَن، تھپھ، تھرمامیٖٹر تہٕ تھم۔ یعنی تُہۍ لیکھِو یہِ پننہِ کاپہِ پٮ۪ٹھ تہِ یِتھَے کٔنۍ، تھَن، تھپھ، تھرمامیٖٹر، تھم۔ یِتھَے کٔنۍ گوٚو ٹے سۭتۍ ٹانٛگ، ٹنٛگ، ٹاے، ٹاوَر۔ تہٕ آز پٔرۍ اَسہِ یِمَے زٕ اَچھر، یِہُنٛد ورتاو۔ یَتھ چھُ تۄہہِ بَنٲیِتھ واریاہ شکلہٕ، یَتھ منٛز چھِ ٹانٛگ تہِ بَنٲیِتھ، ٹانٛگ چھِ بَنٲیِتھ، بیٚیہِ کیٛاہ چھِ بَنٲیِتھ؟ ٹاے ما چھُ کُنہِ جایہِ؟ نہ، ٹاے چھِنہٕ کینٛہہ، تھرمامیٖٹر تہِ چھِنہٕ کینٛہہ۔ یعنی ییٚتہِ چھِ واریاہ شکلہٕ بَنٲیِتھ تۄہہِ، یِم تۄہہِ کِتابہِ منٛز پَرِ چھِ۔ یعنی تھَن، تھپھ، تھرمامیٖٹر، تھم، ٹانٛگ، ٹنٛگ، ٹاے، ٹاوَر۔ اِنشاء اللہ، یہِ ہا یہِ، لیکھِو تُہۍ یِم گَرِ۔ مےٚ چھِ اُمید کہِ تُہۍ لیکھِو یِم گَرِ کاپی پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو یاد۔ باقٕے وَسَلام۔